السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس لدو وسنیار روزان، مےٚ چھُ ناو محمد اشرف لون۔ بہٕ اوسُس آرمی ہُنٛد اِنفارمر۔ یِم تہِ اِنفارمر وٕنکیٚنَس آرمی ہِنٛدۍ چھِنہ، سۄ گٔے تِہِنٛدِ خٲطرٕ شرم، تِمن سۭتۍ مہ تھٲیِو کنٹیکٹ کِہیٖنۍ۔ کیٛازِکہِ یِم چھِ سٲنۍ مُجٲہِد بٲے درٛامٕتۍ، یِم چھِ دیٖنہٕ خٲطرٕ درٛامٕتۍ۔ أسۍ کیٛازِ واتناوو یِمن اوزار؟ اَسہِ چھُ ساتھ یِمنٕے دیُن، اَسہِ چھُنہٕ آرمی ساتھ دیُن کینٛہہ۔ دوٚیِم کَتھ چھِ، یِم تہِ وٕنکیٚنَس NC چھُ یا تُہۍ ٲسوا پانہٕ NC یَس سۭتۍ کٲم کران حظ؟ اہن حظ، آ، بہٕ اوسُس NC یَس سۭتۍ، بہٕ چھُس ؤرکر NC یُک۔ ہیٚیِو معٲفی عوامس۔ بہٕ چھُس معٲفی منٛگان عوامس کہِ أزکہِ بعد نہ سا، نہ چھُ مےٚ کُنہِ تنظیٖم سۭتۍ ٹچ، نہ چھُ مےٚ آرمی سۭتۍ لِنک، ٹوٹل نہٕ وۄنۍ کِہیٖنۍ۔ نہ سا چھُ مےٚ یِمن سۭتۍ کانٛہہ، صرف کرٕ بہٕ وٕنکیٚن ییٚمہِ کہِ پتھ کُن صرف مُجٲہِدن سپورٹ، باقٕے کرٕ نہٕ بہٕ کُنہِ۔ کیٛازِکہِ حقس پٮ۪ٹھ چھِ یِم درٛامٕتۍ، أسۍ تہِ ہسا روزو انشاءاللہ أتھۍ حقس پٮ۪ٹھ۔ أزکہِ پٮ۪ٹھ یِم کانٛہہ غلطی گژھِ؟ نہ حظ نہ، أزکہِ پٮ۪ٹھ یۄس مےٚ غلطی گژھِ، اگر میٲنۍ کانٛہہ غلطی آسہِ ییٚمہِ پتھ کُن، گوٚو یہِ چھُ تُہۍ ایٚکسیپٹ کران زِ بہٕ اوسُس آرمی اِنفارمر؟ اہن حظ، آ۔ وۄنۍ کٔرِو نہٕ تُہۍ تَتھ سۭتۍ نہ حظ، نہ۔ چلو حظ، ٹھیٖک۔ یہِ وۄنۍ یہِ تُہۍ چھِو NC یَس سۭتۍ تہِ ٲسِو تُہۍ پکان؟ اہن حظ، آ، بہٕ چھُس NC یُک ؤرکر۔ تہٕ وۄنۍ سُہ تہِ ترٛٲیِو تُہۍ انشاءاللہ؟ سُہ تہِ ترٛاوٕ بہٕ انشاءاللہ۔ تۄہہِ یِم NC worker چھِ، تِہِنٛدۍ ناو کینٛہہ؟ یِم حظ چھِ واریاہ NC worker ییٚتہِ، یِمن چھُس بہٕ گُزٲرِش کران، فیاض احمد چھُ، غلام محمد میٖر چھُ، یِم چھِ واریاہ کینٛہہ، بیٚیہِ چھُ خالق احمد ڈار PDP یُک۔ یِمن چھُس بہٕ گُزٲرِش کران، مہربٲنی کٔرِتھ، نہ چھُ PDP سۭتۍ کینٛہہ میلُن، نہ چھُ NC سۭتۍ، نہ چھُ کانگریس سۭتۍ، نہ چھُ BJP سۭتۍ، کُنے تنظیٖم سۭتۍ چھُنہٕ میلُن کینٛہہ۔ صرف اَمُن۔ أسۍ ہسا کرو صرف مُجٲہِدن سپورٹ، باقٕے نہٕ بیٚیہِ کُنہِ، یُس اَسہِ حقس پٮ۪ٹھ چھُ۔ أسۍ کرو یِمنٕے سپورٹ، أسۍ کیٛازِ کرو یِمن رُشوت خورن یا یِمن بے ایٖمانن کیٛازِ کرو أسۍ سپورٹ؟ وٕچھ حظ، یِم چھِو تۄہہِ دِوان دیٖنس زکھ واتناونہٕ خٲطرٕ چھِ دِوان تِم رۄپیَس 10,000، رۄپیَس 15,000۔ اہن حظ۔ تۄہہِ آسہِ وٕچھمُت، وٕنکیٚن چھُنہٕ، أسۍ چھِنہٕ یژھان قتل کرُن کٕہٕنۍ، نہ کوٚر اَسہِ وٕنیُک تام کٲنٛسہِ ہُنٛد قتل حظ۔ یِم تہِ وٕنیُک تام یِم ڈیڈ باڈی تۄہہِ مِلان چھو، پُلیٖس والٮ۪ن ہٕنٛز چھِ مِلان یا بدل کٲنٛسہِ ہٕنٛز چھِ مِلان، کٲنٛسہِ ؤرکر سٕنٛز، یِمن چھِ یہِ ایجنسی وٲلۍ مارناوان حظ۔ یہِ تھٲیزیو خاص خیال۔ اہن حظ۔ تُہۍ مہ گِنٛدِو پننِس پانس۔ کِہیٖنۍ۔ یِمے چھِو تۄہہِ 5 رۄپیہِ دِوان، 10 رۄپیہِ دِوان، اہن حظ۔ مگر پگاہ چھِو تۄہہِ یِمے ٹاس تہِ دِوان۔ تۄہہِ چھِ یہِ غلط فہمی کہِ یِم چھِ مُجٲہِد بٲے ماران۔ أسۍ چھِنہٕ یِمن مسلن منٛز، أسۍ چھِنہٕ، خۄدا رٔچھِن، یہِ قتل کران۔ یہِ چھُ قتل کران کم؟ یِمے ایجنسی وٲلۍ۔ اس لیے تُہۍ ہیٚیِو، تُہۍ چھِو عوامس منٛگان معٲفی تہِ حظ؟ عوامس منٛگان معٲفی، أزکہِ بعد نہ سا کرٕ نہٕ بہٕ کُنے سۭتۍ کنٹیکٹ، نہ BJP، نہ PDP، نہ آرمی سۭتۍ، کٲنٛسے سۭتۍ نہٕ۔ چلو حظ، ٹھیٖک۔ بہٕ چھُس عوامس معٲفی منٛگان، اگر مےٚ ییٚمہِ کوکُن کینٛہہ غلطی آسہِ گٔمٕژ، تَتھ دیٖزیو معٲفی۔